سر، دُکاندارو تہِ چھِ آز دُکان تھٲومٕتۍ بنٛد۔ لوٗکھ تہِ چھِنہٕ فضوٗل پھیران کِہیٖنۍ۔ یِمن چھُ آمُت سمجھ لاک ڈاوُن کَمہِ خٲطرٕ۔ ضروٗری۔ یہِ صحیح۔ وۄنۍ چھِ لوٗکھ تہِ چھِنہٕ آز فضوٗل پھیران کِہیٖنۍ۔ سر، وۄنۍ ترٛوو نا اَسہِ گورمٮ۪نٛٹَن نوٚو زمانہٕ۔ یُس تہِ نفرا وَتہِ پٔکی، تٔمِس چھُ ضروٗری ٹیسٹ کَرُن۔ سر، سر۔ بیٛاکھ ٹٮ۪نشن آسان۔ ضروٗرت حظ چھُ سامان۔ سامان چھُ یوٚتَتھ اَسہِ۔ مِشیٖن چھا کینٛہہ؟ آ، مِشیٖن باضٲبطہٕ۔ ژےٚ نِش واژا؟ ٹیسٹ کَرٕنۍ۔ تیٚلہِ گوٚو بہتر۔ سر، اکھ نفر ترٛاوُن نہٕ أسۍ آز ٹیسٹ۔ کٕہٕنۍ چھِنہٕ ترٛاوُن۔ أسۍ کَرو پنٛنِس گامَس زبردست حفاظت۔ ضروٗری، آ۔ آ، حاجا، ژٕ کوٚت گژھکھ؟ تُلہ یوٗرۍ وَل۔ ہے سر، ییٚکیٛاہ پکان حظ چھُس، بہٕ حظ یِمہٕ تۄہے نِش گۄڈٕ۔ وَن تہٕ، ژٕ کوٚت چھُکھ درٛامُت یہِ کفنا وفنا ؤلِتھ؟ سر، بہٕ حظ چھُس درٛامُت وٕنکیٚنَس بازر۔ یَتھ چھِنہٕ حظ یہِ ماہِ مُبارک یِنہٕ وول، ماہِ مُبارک حظ چھُ۔ تہٕ اَمہِ مۄکھ درٛایَس حظ بازر۔ اہن حظ، مےٚ دوٚپ سبزی اَنو یِمَن شُرٮ۪ن دِمو شامنَس افطار۔ سبزی اَن ژٕ، ژےٚ گژھِ جان، مگر ٹیسٹ چھُے ژےٚ گۄڈٕ کَرُن۔ وَلہٕ حظ سر، ییٚلہِ تُہۍ سر، کَروس حظ ٹیسٹ؟ کٔرِو حظ۔ وَلہٕ حظ، یوکُن پھیر، پَتھ کُن پھیر۔ سر، یہِ حظ چھُ ویسے ٹھیٖک۔ آ۔ سر، مےٚ حظ باسان یہِ ٹھیٖک۔ ٹھیٖک چھا؟ اہن حظ سر، وَلہٕ پھیرَس ترٛاو ژٕ۔ لاگہٕ ہا بہٕ نٔو مِشیٖن۔ ہۄ مِشیٖن چھِ ہاوان، ژےٚ چھِ تھوڑا ہاوان۔ عمر ساری۔ سر، یہِ حظ چھُ ٹھیٖک۔ یہِ حظ چھُ ٹھیٖک، سر۔ وۄنۍ چھِنہٕ یہِ ہاوان۔ سر، سر، یہِ حظ چھُ ٹھیٖک حظ چھُ۔ ٹھیٖک حظ چھُ۔ ترٛاوُن حظ۔ سر، بوز حظ، جلدی پہن کر دُکان پٮ۪ٹھ، یُتھ نا بھیٖڑ کرکھ۔ نہ حظ، بہٕ کرٕ نہٕ بھیٖڑ۔ جلد پہمتھ أنۍ، جلد پہمتھ۔ اَدٕ حظ، اَدٕ حظ۔ نیٖرِو جلدی، نیٖرِو جلدی۔ یہِ چھُ اَسہِ تھوٚومُت مخصوٗص ٹایم۔ یِم چھِ 9 بجن تام صُبحٲے یَلہٕ ترٛاوان۔ اَدٕ وۄنۍ کَتہِ چھِ سٲری ترٛاوان؟ وۄنۍ چھِ کھال کانٛہہ کانٛہہ ترٛاوان۔ رَژھا یُس اَسہِ لَگہِ، ضروٗری تہِ چھِ ترٛاوٕنۍ۔ یُس اَسہِ کیٛاہ بَنہِ؟ اَپور لَگہِ، سُہ نِمو أسۍ سیوٚد وۄنۍ۔ سر، نیُن حظ چھُ۔ نٮ۪بر نِمو سیوٚد۔ اَہَن حظ، سر۔ اَمریٖکا ترٛاوان، اَمریٖکا۔ یُس اَسہِ دُکاندار لَگہِ۔ سر، مےٚ حظ لٔگۍ نہٕ بۄچھِ۔ دۄہَے چھِ آسان بۄچھِ لاگان۔ احسان، تو نے بڑھا دی سب کی شان، آیا ہے بن کے مہمان نور رمضان۔ خۄدایا، توبہ، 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 توبہ۔ از رچہِ ہس چٲرۍ ہس۔ یِمن پُلیٖسس تہِ آیس بٕے اَتھِ۔ اوہ ہو ہو۔ مےٚ گٔیے وہم گۄڈٕ یِم ٹیسٹ کرنہٕ سۭتۍ۔ شُکُر خۄدایس کُن، زنٛگہِ تٔلی ترٛووہس۔ سلیٖمے! سلیٖمے! ہے، تَلے یوٗرۍ نیر تہٕ۔ سلیٖمے! تَلے اورٕ اَن تہٕ ترٛیشہِ گِلاس اکھ۔ وَلے وۄنۍ جل جل آس تہٕ پکان۔ اوہ، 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 بہٕ چھَس دَپان صُبحٲے چھُکھ ژٕ گوٚمُت مےٚ پھَلنہٕ ییٚتہِ۔ وٕنکٮ۪س بجے 10، ژٕ کَتہِ اوسُکھ وٕنِس تام؟ ہے، ژےٚ ما چھی پتہ؟ اَتہِ چھِ رَٹان پُلیٖس۔ بہٕ رَٹہِ آسہٕ چٲرۍ حظ، زورٕ ہے بچوس۔ ہے، نہ، ژےٚ چھے عادت، ژٕ چھُکھ بیٚہان، اَتہِ چھُکھ بیٚہان أتھی۔ یَتھ چھِنہ واریاہَس وقت دُکان آسان بنٛد۔ یِمَن چھُ مخصوٗص ٹایم۔ وۄنۍ کیٛاہ چھُ وَنان؟ 9 بجے تام یَلہٕ۔ وۄنۍ چھَکھ نہٕ دِوان ژٕ کَتھ تہِ کَرنہٕ۔ دۄہَے ٲسٕکھ ژٕ یِژھٕے۔ دۄہَے چھِ ہَن لاگان لَڑٲے تہِ پھِرنہِ۔ رَٹہِ نۄم چھِ ٹماٹر، رُوانٛگنو بغٲر ما چھِ یِوان سحر کھٮ۪نہٕ۔ بیٚیہِ چھِ تِم گَنٛڈٕ ٲلوٕ ژیٚٹِس آسان لَگان۔ ہے، مےٚ چھُ أمِس نیٚچوِس بَتہٕ دیُن۔ تَتہِ نا لوگُم ژورِ پھِرِ سُہ پٮ۪ٹھ نیٛاے۔ ہے، اَدَے تٔمِس ہا وۄنۍ ژےٚ روزدار روزُن۔ اَدٕ تیٚلہِ چیٚو ژٕ ترٛیش۔ بوٗز تہٕ یِنَے پَتہٕ سہلَس ؤتھِو نہٕ۔ نیر وۄنۍ، یہِ کَتہِ اَصٕل پٲٹھۍ تیار۔ اَندارٮ۪ن تہِ سیٚدییَم یِژھٕے، تِم شُرۍ تہِ سیٚدیَم یِژھٕے۔ بہٕ بَچوس پانہٕ بال بال اورٕ۔ تَمہِ دۄہ وَنیٛام مٲلِس، یہِ ہا چھِ ترٛوش پٔہنہِ خاندارِنۍ، مگر تٔمۍ تہِ موننم نہٕ کِہیٖنۍ۔ کیٛاہ کَرو؟ وۄنۍ چَمَے بہٕ ترٛیش دامٕے، ترٛیش تہِ چھِ لَگان سَخ۔ ہے مٔمی، تیٚلہِ جلدی کر، ہے بۄچھِ لٔج اَسہِ۔ کر جلدی، کیٛاہ؟ کر جلدی۔ بیٖٹھمٕتۍ چھِوا گِنٛدنہِ یَتھ موبایلَس سۭتۍ؟ وَلہٕ بابا، دِ بابَس تٔتی، دِ بابَس تٔتی۔ دۄہَے حظ چھِو آسان یِمَنٕے موبایلَن گِنٛدان، بوٗزتھا؟ سلیٖمے! ہاں؟ تَلہ یوٗرۍ تَر۔ ہتا ہو، گِنٛدان چھُوا اَتھ موبایلَس سۭتۍ؟ گۄڈٕ ہا کَران ژٕ یہِ لۄکُٹ تہِ خراب۔ ژٕ اوسُکھ گۄڈَے گوٚمتُے۔ بوٗزتھا، ژٕ کَران یہِ ہتا أمِس بٲیِس نِش نا أزیو روزان۔ یا کَری ژےٚ تہِ خراب۔ بہٕ لگان جِگر پَنُن، جِگر۔ ہتا ژٕ ہا کَران یہِ تہِ خراب۔ ہتا بوٗزتھا سلیٖمے، یَتھے آیو ماہِ مُبارک۔ وۄنۍ کَر تہٕ کٲم، أمِس نیٚچوِس تہِ کَر تہٕ نصیحت۔ تَنَے اوس اَکھ وقت، وٕنکیٚنَس ٲسۍ بوے سلیٖمے، یہِ سمجھاوُن ژٕ زیُٹھ نیٚچوٗ پننہِ آیہِ۔ بوٗزتھا، ییٚمِس چھِنہٕ میانہِ وننُک۔ بہٕ ہسا چھُس وَنان پَنٕنۍ کِنۍ، بہٕ ہسا چھُس صُبحن شامَن أمِس آسان پَران، مگر یُتھ نہ یہِ کَن چھُ تھاوان۔ بوز یوکُن، ماجہِ ہُنٛد اثر چھُ آسان زیادَے پَہَن۔ شام، وٕنکیٚنَس چھُ شام ووت نَے، نٮ۪ماز وٮ۪ماز پَرِ، کھۄفتَن پَرِ، پَتہٕ دَپُن یِمَن شۄنٛگُن۔ پَتہ وٕنہِ حظ چھِ بانٛگ پَرنَس اوٚڑ گٲنٛٹہٕ، أمِس ہا ووت مےٚ 1.5 گٲنٛٹہٕ دِوان ناد، مےٚ دِ بَتہٕ۔ أمِس چھےٚ صرف اَتھ یٔڈ کُن فِکِر۔ ژٕ دِ أمِس بَتہٕ، وٕنکیٚنَس ہا چھِ وقت خراب، یَتھ چھِ وٕنکیٚنَس واریاہ چَلان۔ بہٕ حظ چھُس دَپان، یہِ کِتھ کٔنۍ روزِ صُبحَس؟ ییٚلہِ نہٕ تَلان یہِ موبایل تھاو تہٕ پَتھر، پیٚیا اَتھ کٔنۍ اَتھ موبایلَس۔ سُہ تہِ باہ ترٛےٚ۔ ہے، اَتھ تُلیو یِمن موبایلَس سۭتۍ دِوان۔ بہٕ چھُس دَپان، دۄہَے ہا لوگوُ تۄہہِ یہِ کَرُن۔ گۄڈٕ بوٗزتو میٛٲنۍ کَتھ۔ اچھا، وَن بابا، وَن۔ یَتھ ہا چھِ ژٕ کِتھ کٔنۍ کَرَکھ مٲلِس سۭتۍ کَتھ؟ تٔمیٖز ما چھے ژےٚ؟ مٲلۍ سٕنٛز کَتھ ہا گٔے نصیحت۔ وَن، اچھا، وَن۔ بوز گوٚبرا، ماہ رمضان ہا چھُ وٕنکیٚنَس تیار یِنہٕ وول۔ اچھا۔ شامکہِ پٮ۪ٹھ چھُ روزُن روزدار۔ اچھا۔ یَپٲرۍ کِنٮ۪تھ آو یَتھ یہِ وایرس، ییٚلہِ نہٕ وٕنکیٚنَس اِنسان روزِ یِتھِس وبہَس منٛز۔ اچھا۔ روزدار۔ اچھا۔ تیٚلہِ کر روزِ؟ بنان زن تہِ انسان موٗد، پتہٕ کُس بُتھ ہٮ۪تھ گژھِ أمِس خۄدایس برونٛہہ؟ گوٚبرا، یا چھُ وٕنکیٚنس وقت تیُتھ چلان، وٕنکیٚنس ہا گژھِ انسان آسُن توبس منٛز۔ توبٕکۍ دروازٕ ہا گٔے یَلہٕ۔ وۄنۍ ہا کٔرۍزیو خۄدا کٲم۔ بخشو سٲری گۄناہ، بخشو خۄدا سٲری۔ اہن، اَسہِ تہِ بخشو سٲلِم گۄناہ خۄدا۔ یَتھ ہا دِژٕکھ کھۄفتَن بانٛگ تہِ۔ بہٕ ہا پَرو نٮ۪ماز۔ تُہۍ کٔرِو کٲم، بَتہٕ پھوٚلہ کھیٚیِو، پَتہٕ شۄنٛگِو۔ مگر وٲتۍزیو سحرَس ضروٗری۔ یہِ نا پَتہٕ۔ ہے بابا، سحرَس چھِنہٕ آز گُپَن تہِ کھٮ۪وان گاسہٕ۔ ییٚتہِ کُس کھیٚیہِ ژےٚ بَتہٕ سحرَس؟ او اہن، یہِ ہا چھِ ماہِ مُبارک۔ ژےٚ چھے نا پَتہ؟ کیٛاہ؟ سحرَس اگر نہٕ گُپَن چھِ کھٮ۪وان گاسہٕ، مگر یہِ چھِ ماہِ مُبارک، اَتھ چھِ تھٲومٕتۍ خۄدا صٲبَن تِم شرط۔ کٕم شرط؟ اگر اِنسان کَنہِ کھیٚیہِ نا سحرَس، تِم تہِ چھِ شرٛپنَس۔ اَدٕ کیٛاہ؟ وۄنۍ پٔرٕکھ نا یورٕ یَتھ بانٛگ، کھۄفتَن بانٛگ، بہٕ گژھے، بہٕ چھَلے اَتھٕ بُتھ، بہٕ پَرے نٮ۪ماز۔ تہٕ ژٕ کر کٲم، یِم سمجھاوٮ۪کھ اَصٕل پٲٹھۍ۔ نٮ۪ماز پَر ژٕ، نٮ۪ماز پَر ژٕ۔ سحرَس گژھو یُن، بسم اللہ۔ گۄڈٕ اَسہِ پٮ۪وان شام وقتَس تہِ ماسٕک لاگٕنۍ، اگر مسجد شریٖفَس تامَتھ گژھو، اَکُے نفر۔ تور گژھُن تَتہِ بنٛد چھِ، یا آسہِ پُلیٖس ییٚتی بابا۔ وَلہٕ تیٚلہِ ہا پَرٕ أمِس چھُنا عادت، أمِس چھُنا چٲنِس مٲلِس عادت جامعس منٛز گژھنَس۔ اچھا، گٔژھِو۔ وَلہٕ تیٚلہِ ہا پَرٕ بہٕ گَرے، اگر نہٕ اور گژھنہٕ۔ ہَتہٕ ژےٚ گٔژھۍ وۄنۍ آسٕنۍ۔ تیٚلہِ ہا پَرٕ بہٕ أنٛدرٕ کَنے۔ وٕچھ کیٛاہ کیٛاہ بَلاے أمِس مٲلۍ سٕنٛدٮ۪ن کَتھَن ٲس تھوڑا کَن۔ أمۍ سٕنٛز کَتھ ہا چھے بَتہٕ۔ مےٚ چھِ پَتہ۔ أمۍ سٕنٛز کَتھ چھے بَتہٕ۔ لَگے بَلاے ژٕ وٕچھ زِ نہٕ أمِس کُن کینٛہہ۔ ییٚلہِ ژٕ تہِ گژھکھ أمۍ سٕے ہیوٗ۔ بوے لگان زُو پَنُن، زُو۔ بوے ہا چھُ لگان زُو، مگر یہِ چھُ کَران پانَس ہیوٗ خراب۔ آو خراب کوٚر، ہے، بناو بہٕ ہیٖرو، ژٕ وٕچھ مٲلِس سۭتۍ کِتھ کٔنۍ چھُکھ ژٕ کَتھ کَران؟ ژےٚ پَزی یِتھ کٔنۍ کَتھ کَرٕنۍ۔ یہِ چھُے ژےٚ پنٛنہِ خٲطرٕ روزُن روزدار، سانہِ خٲطرٕ چھُے نہٕ روزُن کینٛہہ۔ بہٕ کَپٲرۍ روزٕ روزدار؟ مےٚ چھِ بۄچھِ بَلاے لگان۔ روزدار آسہِ روزُن توتہِ، بۄچھِ چھِ لگان پرٛٮ۪تھ کٲنٛسہِ۔ ژےٚ چھےٚ لگان، ژےٚ چھےٚ یٔڈ، اَسہِ چھِنا یٔڈ؟ اَسہِ چھِ لگان، بہٕ کیٛاہ کَرٕ؟ اَسا یہِ خۄش کٔرِتھ تی کر، بیٚہہ۔ بہٕ بیٚہمہٕ مےٚ جِناب۔ ژٕے بیا، ژٕے وَن، کَرو کیٛاہ اَتہِ؟ رمضان آیا، روزہ رکھو جی، نیکی سے اب جھولی بھرو جی۔ نہ کر کے منہ کیا دکھاؤ گے بتاؤ ملے کے۔ رمضان آیا۔ شکر اللہ۔ میانہِ خۄدایہِ، قسم چھی پننہِ عظمتُک، یہِ سورُے دُنیا رچھتن امہِ کرونا وایرس نِش۔ میانہِ خۄدایہِ، میٲنۍ یِم شُرۍ تہِ رچھتکھ۔ میانہِ خۄدایہِ، ژٕ چھُکھ غفور الرحیٖم۔ میانہِ خۄدایہِ، ژٕ چھُکھ رحمان الرحیٖم۔ میانہِ خۄدایہِ، سانٮ۪ن گۄنہن کر تہٕ گُزران۔ میانہِ خۄدایہِ، اَسہِ دِتہٕ روزدار روزنُک توفیٖق۔ آمیٖن یا رب العالمیٖن۔ السلام علیکم ناظریٖن، اَسہِ چھُ اُمید تُہۍ ٲسِو سون یہِ چینل وٕچھان، ییٚمیُک ناو چھُ نوگام فنکار۔ یہِ چینل وٕچھنہٕ خٲطرٕ چھِ أسۍ تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار۔ سۭتی چھِ اَسہِ تۄہہِ دوستن کُنتھ اَکھ گُزٲرِش کہِ تُہۍ کٔرِو سٲنۍ یہِ چینل لایک، شیئر کٔرِو، سبسکرایب کٔرِو۔ شُکریہ۔ السلام علیکم۔